اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، مجھے امید ہے آپ سب ٹھیک ہوں گے۔ ہمارا جو آج کا موضوع ہے، وہ ہم نے اردو مضمون سے لیا ہے اور ہمارا موضوع ہے، پیارے بچوں، وہ ہم دو چشمی حروف آوازوں کی پہچان، یعنی کہ جو دو چشمی حروف ہوتے ہیں، ان کی آوازوں کی پہچان کرانی ہے ہمیں۔ پیارے بچوں، ہم نے اس سے پہلے جو اس پہ ہم نے ایک کلاس دیا ہے، اس میں ہم نے پڑھا، یعنی کہ دو چشمی حروف ہوتے ہیں، دو حروف جو جڑے ہوئے ہو، دو حروف جو ملے ہو، ان کو دو چشمی حروف کہتے ہیں۔ تو یہاں پہ ہم پڑھ رہے ہیں با، پھا۔ ہم نے با پڑھا، یعنی کہ با سے بالو، با سے بیڑ، پھا سے پھل، فا سے پھول۔ اور ہم نے پچھلے ٹاپک میں پڑھا تھا، تھا سے تھالی، تھا سے تھرمامیٹر، ٹھا سے ٹھڈی، ٹھا سے ٹھیلا۔ اور ہم نے پڑھا تھا جہ سے جھولا، جہ سے جھنڈا۔ پیارے بچوں، یہ ہمارا جو آج کا ٹاپک ہے، وہ چھا سے ہے، یعنی کہ چیم دُچشم، جسے کہتے ہیں ہم، چیم ہے، چیم اور ہے مل کے بناتا ہے چھ۔ چھ سے چھتری، چھ سے چھڈی۔ ٹاٹھو بچو، سون یُس أزیُک ٹاپک چھُ، سُہ چھُ چھ سۭتۍ سٹارٹ گژھان۔ چھ سۭتۍ گوٚو چھتری، چھ سۭتۍ گوٚو چھڈی۔ اکھ چھِ اَتھ منٛز چھتری، چھتری چھِ أسۍ وَنان چھاتَس، یُس روٗدَس منٛز چھُ اَسہِ بکار لگان، یُس نہٕ اَسہِ أدرَن چھُ دِوان کِہیٖنۍ۔ گوٚو، یہِ چھُ واریاہ فٲیدٕ منٛد چیٖز، یَتھ أسۍ وَنان چھِ چھتری، یعنی کہِ اِنٛگلِش پٲٹھۍ چھِ أسۍ وَنان اَتھ امبریلا۔ کیٛاہ چھِ وَنان؟ امبریلا۔ پَتہٕ چھِ ٹاٹھو بچو چھڑی، چھ سے چھڑی۔ چھڑی چھِ أسۍ وَنان سٹِک تہِ، أسۍ چھِ وَنان اِنٛگلِش پٲٹھۍ چھڑی کلب تہِ، تہٕ اِنٛگلِش پٲٹھۍ چھِ أسۍ وَنان اَتھ سٹِک تہِ۔ گوٚو چھڑی۔ یہِ چھِ لگان عام، اگر تُہۍ وٕچھِو، بُزرگ اِنسان چھُ آسان، تٔمِس چھِ آسان ڈَکھوٕنۍ لوٗر، تَتھ چھِ وَنان أسۍ چھڑی۔ تہٕ یہِ چھُ لگان ضوٚرَتھ تٔمِس، یہِ چھُ تٔمِس سہارٕ دِوان، یعنی کہِ سُہ چھُ ہٮ۪کان پوٗرٕ پٲٹھۍ پٔکِتھ کہِ یہِ چھُ تٔمِس مدد کران کھڑا روزنَس منٛز۔ تہٕ گوٚو، اَسہِ پوٚر چھ سے چھتری، چھ سے چھڑی۔ ٹاٹھیو بچو، دہ۔ دو چشمی حروف، یعنی کہ دہ ہم پڑھیں گے۔ تہٕ دہ سۭتۍ کم کم الفاظ چھِ یِوان، تِم تہِ پَرہوکھ أسۍ۔ دہ۔ دہ سے گوٚو دھوبی۔ ٹھیٖک چھا؟ دھوبی کٔمِس چھِ أسۍ وَنان؟ دھوبی چھِ أسۍ وَنان، یُس پَلو وَلو چھَلان چھِ سٲنۍ، تٔمِس چھِ أسۍ وَنان دھوبی۔ ٹھیٖک چھا؟ پَتہٕ چھِ دَنک۔ دَنک گوٚو، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان رَمادوٗن۔ چھُنہ روٗد پَتہٕ، یِم تھوڑا بہت روٗد چھُ گژھان، پَتہٕ نیران سۄ تاپھ ہیوٗ، پَتہٕ چھُ آسمانَس پٮ۪ٹھ اَکھ مُختٔلِف کَلرَن ہٕنٛز اَکھ آرک ہِش بَنان۔ تَتھ چھِ أسۍ وَنان دَنک۔ ٹھیٖک چھا؟ یَتھ اِنٛگلِش پٲٹھۍ رینبو چھِ وَنان۔ تھووا یاد؟ گوٚو، اَسہِ پوٚر دہ سے دھوبی، دہ سے دَنک۔ دہ سے دھوبی، دھوبی تھوٚو اَسہِ یاد، یُس اَسہِ سٲنۍ پَلو وَلو چھَلان چھِ، تٔمِس چھِ أسۍ وَنان دھوبی۔ تہٕ دَنک چھِ أسۍ وَنان رَمادٲنِس، یعنی کہِ یَتھ اِنٛگلِش پٲٹھۍ رینبو چھِ وَنان۔ ڈہ، ڈہ، بیٛاکھ دو چشمی حروف، بیٛاکھ اَکھ ڈہ۔ ڈہ سے گوٚو ڈَکَن۔ ڈَکَن چھِ اَسہِ پَیی، بانَس پٮ۪ٹھ تھاوان، دۄدَس پٮ۪ٹھ تھاوان ڈَکَن، اَتھ ما گژھِ لَژھ وَژھ منٛز۔ گوٚو، یہِ تہِ چھُ اَکھ اِمپاٹَنٛٹ اَکھ چیٖز اَکھ، یُس سانہِ زِندگی منٛز بَکار چھُ لَگان۔ گوٚو، ڈہ سے ڈَکَن، ڈہ سے ڈول۔ یہِ ڈول تہِ چھُ واریاہ اِمپاٹَنٛٹ چیٖز۔ اگر أسۍ، آز چھُ صیام چَلان، آز چھُ ماہ صیام چَلان، آز چھُ روزدٲری چَلان۔ تہٕ آز چھِ اَسہِ یہِ کَتھ لَگان بَکار ٹاٹھیو بَچو، سحرَس بٲگۍ چھِ اَسہِ آلو، اَسہِ ہُشار کَرنہٕ خٲطرٕ چھِ اَکھ اِنسان آسان، أمِس چھِ آسان ڈول، سُہ ڈول وایان اَسہِ ہُشار کَرنہٕ خٲطرٕ۔ گوٚو، یہِ تہِ چھُ اَکھ اِمپاٹنٛٹ چیٖز۔ بیٚیہِ چھُ واریاہَن، مطلب، خانٛدرَن منٛز چھُ یہِ اِستعمال یِوان کرنہٕ۔ زیادٕ چھِ کران، مطلب، یِم سِکھ کوٚمنِٹی ہٕنٛدۍ لوٗکھ چھِ، تِم چھِ کران زیادٕ ڈولُک اِستعمال۔ تہٕ یِم ٲسۍ سٲنۍ کینٛہہ حروٗف یِم اَسہِ پٔرۍ آز۔ اَتھ منٛز پوٚر اَسہِ چھ، چھ سے چھتری، چھ سے چھڑی، چھ سے چھتری، چھ سے چھڑی۔ تہٕ بیٚیہِ پوٚر اَسہِ دھ، دھ سے دھوبی، دھ سے دھنک۔ پَتہٕ پوٚر اَسہِ بیٛاکھ ڈھ سے ڈھکن، ڈھ سے ڈول۔ ٹاٹھیو بچو، یہِ اوس سون أزیُک ٹاپِک۔ مےٚ چھُ اُمید تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ سَمٕجھ آمُت، تہٕ اِنشاء اللہ تُہۍ کٔرِو اَتھ گَرِ تہِ تعلیٖم۔ مےٚ چھُ اُمید تُہۍ روزیو اَصٕل پٲٹھۍ یاد۔ شُکریہ۔ السلام علیکم ورحمۃ اللہ۔